فاصنع ما شئت، وۄنۍ ییٚمِس خۄش گژھِ تہِ کر۔ وۄنۍ چھُ یہِ مزٕ تیُتھ بنان، یہِ چھُ وۄنۍ یس پٲلِش بوٗٹس متھان، سۄے پٲلِش چھُ وۄنۍ یہِ تناوُل تہِ کران۔ یس پٲلِش مٕکٕر، یس پٲلِش ناپاک، سۄے پٲلِش چھُ وۄنۍ اکھ انسان کھٮ۪وان۔ وۄنۍ یہِ ژےٚ خۄش چھُے تہِ کر۔ اور ییٚلہِ وۄنۍ ژےٚ بے حیا بنیوکھ، ژےٚ چھُے نہٕ وۄنۍ خیال بِسیا دپان تٔمِس خۄدایس کھوژ، أمِس چھُنہٕ وۄنۍ خوفٕے۔ أمِس چھُنہٕ کانٛہہ خوفٕے۔ یہِ چھُ وۄنۍ پانس پانے ظُلم کران، یہِ چھُ پننٮ۪ن رگن انجیکشن تہِ لاگان۔ دپ یہِ أمِس وۄنۍ پانس مرضی۔ کٔرِو خیال۔ اکہِ لٹہِ دیٖزیو سٲری جواب، دوٚیمہِ لٹہِ ونہو نہٕ وۄنۍ بہٕ کینٛہہ۔ مگر ییٚلہِ تُہۍ سٲری دِیِو جواب، تیٚلہِ یی مےٚ تہِ وار وننس۔ وۄنۍ چھا أمِس پنٕنۍ مرضی؟ أمِس چھِ وۄنۍ پنٕنۍ مرضی، وۄنۍ ییٚمِس خۄش گژھِ تہِ کرِ۔ أمِس چھُ وۄنۍ پانس تامتھ، ہاں؟ أمِس چھُ وۄنۍ پانس تامتھ رخت کیُتھ لاگہِ، أمِس چھُ وۄنۍ پانس تامتھ پۄشاک کیُتھ لاگہِ، أمِس چھُ وۄنۍ پانس تامتھ پانس کُم ڈیزاین کھالہِ، أمِس چھُ وۄنۍ پانس تامتھ کُم کُم ڈیزاین کھالہِ پانس۔ أمِس چھُ دۄہ لگان پانس ڈیزاین کھالنس، مگر فاصنع ما شئت، ژےٚ ما چھے پتہ ژٕ کٔمۍ کوٚرُکھ کرپٹ، ژےٚ ما چھے پتہ کٔمۍ ورگلووُکھ؟ پوٚز چھا؟ اتھ منٛز ما کینٛہہ تۄہہِ اوبجیکشن؟ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، ؤنِو میانہِ کنہِ چھُے باللہ، ییٚلہِ وۄنۍ یہِ کرپٹ گوٚو، ییٚلہِ وۄنۍ یہِ ورگلو وۄنۍ، اللہ اکبر، أمۍ سٕنٛز یِنہٕ واجِنۍ زندگی ما آسہِ وۄنۍ بہتر؟ دٔپِو، دۄہ کھۄتہٕ دۄہ بدتر، بہتر نہٕ کینٛہہ۔ ییٚلہِ نہٕ وۄنۍ فرقٕے گٔے، یہِ چھا لیڈیز کِنہٕ یہِ چھُ جینٹس؟ مےٚ کُن چھُ۔ ییٚلہِ نہٕ وۄنۍ یہِ ڈِسیٖجنٕے گوٚو، یہِ چھا لیڈیز کِنہٕ یہِ چھُ جینٹس؟ مےٚ دیٖزیو معٲفی، واللہ، یہِ چھا وۄنۍ کرپٹ گوٚمُت کِنہٕ نہٕ؟ فاصنع ما شئت، اب تیری مرضی، جو چاہو وہ کرو۔ وۄنۍ ییٚلہِ ژٕ ساروی کھۄتہٕ لۄکُٹ وٕچھن، یُس انہورٕے چھُ، پتہٕ وٕچھ تٔمۍ سٕنٛز ادا، پتہٕ وٕچھ تٔمۍ سٕنٛز خصلت، پتہٕ وٕچھ تٔمۍ سٕنٛز شکل۔ یہِ نے رلنٕے یوت شریعتس سۭتۍ۔ أمِس چھَنہٕ وۄنۍ بِچارَس حفاظتٕے۔ کیٛازِ ہُہ چھُ پیچھا کران؟ ہُہ چھُ پیچھا کران۔ میانیو بزرگو، میانیو ٹاٹھیو جوانو، اللہ اکبر۔ ییٚلہِ وۄنۍ یہِ پیچھا کران کران گوٚو، پیچھا کران کران گوٚو، مگر مومنس چھِ حفاظت، مومنس چھِ جایہِ تِژھٕے، مومنس چھُ ضروٗری تتھ جایہِ منٛز اندر اژُن۔ دٮ۪و أمِس یہِ خوٗنخار پیچھا کرنہٕ، دٮ۪و یہِ خوٗنخارس نِش بچہِ، کیازِ مومن چھُنہٕ ژھوٚر کینٛہہ، مومنس چھِ بٔڑ بار دولت، سۄ گٔے ایٖمانٕچ دولت۔ اللہ۔ یہِ دولت چھنہٕ غٲرس کینٛہہ، یۄس دولت مومن جوانس نِش چھِ۔ یہِ دولت چھنہٕ غٲرس نِش کینٛہہ، یۄس دولت مومن ماجہِ نِش چھِ۔ اللہ اکبر۔ اوے ژھانڈ گۄڈٕ تِم ترٛےٚ جایہِ، یِمن ترٛٮ۪ن جاین ژےٚ حفاظت چھے، مگر یِمو ترٛیٚیو جایو منٛز ییٚلہِ ژٕ اکھ جاے تہِ منتخب کرکھ، اللہ اکبر، ژےٚ چھے حفاظت توٚتامتھ بیٖزی یِمن ترٛٮ۪ن قلعن منٛز، یوٚتامتھ ژےٚ ٲخری شاہ تہِ چھُے۔ اللہ۔ یوٚتامتھ ٲخری شاہ تہِ چھُے، ییٚلہِ ٲخری شاہ رُکی، ژٕ گژھکھ یِموٕے ترٛٮ۪ن جاین منٛز کُنہِ جایہِ منٛز آسُن، کیازِ دُنیا منٛز نیرکھ دولت ہٮ۪تھ نیرکھ۔ دُنیا منٛز نیرکھ با ایمان نیرکھ، دُنیا منٛز نیرکھ عاشق بٔنِتھ نیرکھ، دُنیا منٛز نیرکھ عٲبِد بٔنِتھ نیرکھ، دُنیا منٛز نیرکھ صالح بٔنِتھ نیرکھ، دُنیا منٛز نیرکھ نماز گُزار بٔنِتھ نیرکھ۔ مگر ییٚلہِ یِمن ترٛٮ۪ن جاین، یِم ترٛےٚ جایہِ ژٕ واقعی سر کرکھ، یِم کُم ترٛےٚ جایہِ چھے میانہِ وقتٕکۍ بُزرگا؟ اوے گٔے یتھ زمانس منٛز واریاہ جایہِ تِم، یِمن جاین ہٕنٛدۍ عٲدی تُہۍ تہٕ أسۍ بنے، مگر یِم ترٛےٚ قلہٕ گٔے مٔشتٕے۔ یِمن ترٛٮ۪ن قلعن منٛز چھُ بچن باپ۔ امہِ علاوٕ ییٚتہِ نہٕ کانٛہہ جاے منتخب کرکھ، کیٛاہ پتہ تتہِ تھا روزکھا سیف کِنہٕ نہٕ؟ کیٛاہ پتہ تتہِ تھن گژھِ یا حفاظت کِنہٕ نہٕ؟ گۄڈنِچی جاے کیٛاہ چھِ مومنس؟ سۄ گٔے مسجد۔ ٹھیٖک چھا؟ کیٛاہ؟ اللہ۔ مسجد۔ جزاک اللہ۔ مسجد۔ مگر کینٛہہ چھِ بِچار تِم یِمن یہِ مٔشتٕے گٔے۔ چھا؟ تۄہہِ ما گوٚو ہتک؟ مگر تۄہہِ چھُ تیٚلہِ ضروٗر پنٕنۍ زبان کھولٕنۍ۔ زبان کھوٗلِتھ دِیِو مےٚ تُہۍ جواب۔ اللہ۔ تُہۍ چھِو ریشہِ سفید، تُہۍ چھِو میانہِ کلٕکۍ تاج۔ واللہ۔ سٮ۪ٹھاہ ریسپیکٹ مےٚ تُہُنٛد، واللہ۔ مگر یہِ زٲنِتھ کہِ تُہۍ تہِ دٔپِو، اَسہِ چھُ پنُن اکھ اولاد آمُت یوٚتتھس۔ تَمے آیہِ دِیِو تُہۍ جواب۔ یِم چھِ میٲنۍ بٲے، یِم چھِ جوٲنی منٛزٕے، یِم تہِ دِیَن تھوڑا بہت، مگر سونٛچ، تدبر، تفکر، سُہ ذہن بیدار ییٚلہِ یہِ گژھِ، انشاءاللہ اتھ ترِ أمِس فکرِ مےٚ کۄس جاے چھِ منتخب کرٕنۍ۔ ؤنِو گۄڈٕنِچی جاے کۄس چھِ؟ مسجد۔ اللہ اکبر۔ مسجد پاک، یہِ چھُ بہتریٖن قلعہٕ أکِس مومنس۔ اتھ مسجد منٛز چھِ بہتریٖن حفاظت أکِس مومنس۔ اللہ اکبر۔ دِیِو مےٚ جواب۔ واریاہ چھِ تِم تہِ یِم نہٕ مسجد اندرٕ یژھان۔ چھِنہ؟ ؤنِو حض سٲری بڑِ۔ بہٕ چھُس نہٕ تۄہہِ وَنان۔ اکثر چھا تِمے یِم نہٕ مسجد اندر اژنٕے، بانگ تہِ بوزن مگر اژن نہٕ اندر کینٛہہ۔ ؤنِو واللہ چھُ یہِ بچا نیبرٕ کنہِ؟ أمِس چھُ وۄنۍ پیچھاہٕے تیُتھُے کران، أمِس چھُ وۄنۍ پتے تیُتھُے۔ اللہ۔ اوے میانیو جوانو، تۄہہِ چھو کھسوٕنۍ جوٲنی، یِتھ نہٕ لۄکچارس منٛزٕے ورگلایی ابلیس، یِتھ لۄکچارس منٛزٕے ضایع کری جوٲنی، یِتھ نہٕ لۄکچارس منٛزٕے بے حیا بنکھ۔ مان میون با خدا، ژےٚ چھے کھسوٕنۍ جوٲنی، ژےٚ چھے کھسوٕنۍ جوٲنی۔ اگر أمۍ ورگلووُکھ، کیٛاہ پتہ چٲنۍ سِہہ ما گژھن جایہِ، چانہِ گرِ ما گژھن جایہِ، چٲنۍ پٔہر ما گژھن ضایع، چٲنۍ جوٲنی ما گژھِ ضایع۔ کیٛاہ پتہ تہِ کتہِ ہیٚککھ پتہٕ ژٕ کٔرِتھ، یہِ ژٕ جوٲنی منٛز کرِہکھ۔ اگر أمۍ کرپٹ کوٚرُکھ، أمۍ ورگلووُکھ، جوٲنی منٛزٕے اگر بے نمٲزۍ بنیوکھ، وَن میانہِ کنہِ چھُے باللہ شوٗب کیٛاہ چھِ چٲنِس زِندٕ روزنس۔ اے خدایا، اے خدایا۔ ہژر کیٛاہ چانہِ زندگی، ہژر کیٛاہ چانہِ لایفہِ۔ مگر یہِ اکھ کتھ تہِ تھٲیزِ بوٗزِتھ، تیٚلہِ چھُے غم، تیٚلہِ چھے پریشٲنی، تیٚلہِ چھے فکرِ، تیٚلہِ چھُے نہٕ سکوٗن، تیٚلہِ چھُے نہٕ آرام، تیٚلہِ چھُے نہٕ قرار، تیٚلہِ چھے نہٕ برکت۔ اگر أہنٛدِس وننس پٮ۪ٹھ پوٚکُکھ، تیٚلہِ چھُے نہٕ قرار، تیٚلہِ چھُے نہٕ سکوٗن، تیٚلہِ چھُے نہٕ نفع۔ نہ، نہ، نہ۔ زن زِ شوٹھ آو جوٲنی منٛزٕے نۄقصانس منٛز۔ خدایا رحم۔ ییٚمِس لۄکچارس منٛزٕے نۄقصان یی، تیٚلہِ سا کتھ کٔرِو۔ أمِس دُنیاہس منٛزٕے نۄقصان یی۔ اللہ اکبر۔ یہِ چھا کم کینٛہہ أمِس نۄقصان، میانیو بزرگو، میانیو ٹاٹھیو جوانو؟ اللہ، اللہ، اللہ۔ مےٚ کُن چھُوا؟ اوے گژھِ یاد تھاوٕنۍ میٲنۍ رفیق تہٕ شفیق موج تہِ۔ یہِ چھُس نہٕ کم کینٛہہ نۄقصان واللہ۔ اوے گژھِ میون سُہ جوان تہِ دھیان تھاوُن۔ اللہ اکبر۔ اگر از تامتھ غلطی کرن، مگر امِچ کر وۄنۍ ازالہ، مےٚ گوٚژھ یہِ نۄقصان تہِ پوٗرٕ گژھُن۔ اللہ اکبر۔ فرماوُن، من ترک الصلاة متعمدا۔ ہُشار چھِوا؟ تۄہہِ ما گوٚو ژیر؟ من ترک الصلاة متعمدا۔ سوچو وۄنۍ تُہۍ پانے۔ اب خود غور کرو بس، خود غور کرو۔ یہِ چھُنہٕ پنٕنۍ کتھ اتھ رلاوان کینٛہہ۔ نہیں۔ ییٚتھٮ۪ن کۭتیاہ آسن تِم یِم پننہِ گرٕکۍ خاندار آسن، تِم تہِ دِین دھیان ذرا۔ وۄنۍ کۭتیاہ آسن تِم، اللہ اکبر، یِم بالغ آسن، تِم تہِ دِین دھیان۔ ہر اکھ۔ اَوٕ چھُنہ سونٛچ۔ سونٛچُن چھُنہ؟ سونٛچُن چھُنہ؟ سونٛچو۔ اللہ۔ مےٚ دوٚپ، اما تس کیٛاہ حالت، تٔمِس کیٛاہ بنہِ وۄنۍ؟ ہے، ییٚمۍ أنٛدرٕ کَنۍ بانگ بوٗز، مگر پانہٕ اوس نیٚبرٕ کَنۍ۔ أمِس گوٚو نہٕ بِچارَس شوق تہِ، بہٕ تہِ اَژٕ ہا اَندَر۔ أمِس گوٚو نہٕ شوقٕے، بہٕ تہِ اَژٕ ہا اَندَر۔ ہاے افسوس، بہٕ چھَس دَپان ہسا، ژےٚ ہیوٗ بدنصیٖب کُس چھُ؟ نیٚبرٕ پٮ۪ٹھ ژاکھ نا ژٕ اَندَر، ژٕ گٔنٛزرٲوزِہَکھ قدم، مےٚ کٔژَن قدمَن اوس اَندَر اَژُن۔ نیٚبرٕ پٮ۪ٹھ ژاکھ نا ژٕ اَندَر، یُتھ چھُکھا ژٕ ورگلومُت تٔمۍ، یُتھ چھُکھا ژٕ کۄرپٹ گوٚمُت، مگر پنٕنۍ حالت تہِ وٕچھ، مےٚ کیٛازِ نیوٗن انہٲرِس پانسٕے سکوٗن؟ مےٚ کیٛازِ نیوٗن جوٲنی منٛزٕے قرار؟ نتہٕ راتھ ٲس آرام خٲطرٕ، مگر ژٕ کیٛازِ وٕنکیٚنس گِلہٕ کران، شِکوٕ کران؟ واے، مےٚ چھُنہٕ نٮ۪صٕف رٲژ تامَتھ تہِ آرام یِوان۔ واے، مےٚ چھُنہٕ نٮ۪صٕف رٲژ تامَتھ تہِ آرام یِوان۔ اسا یی تہِ کتہِ، یی تہِ کتہِ، ژےٚ ما چھے پتہ، ژےٚ کُس چھُے ناراض؟ اسا ژےٚ نے سمجھتھٕے مےٚ کُس چھُ ناراض۔ اسا ژےٚ نے زِ سوٗنٛچتھٕے مےٚ کُس چھُ ناراض۔ ژےٚ گوٚژھُے نہٕ پنُن یہِ یار گژھُن ناراض۔ ژےٚ گوٚژھُے نہٕ پنُن یہِ جٲنی یار گژھُن ناراض۔ مگر زانٛہہ ما سوٗنٛچُتھ مےٚ ما گوٚو نبی ناراض؟ زانٛہہ ما آوُے ژےٚ سونٛچس منٛز زُو ووٚنمُے یا مےٚ ما گوٚو خۄدا ناراض؟ زانٛہہ ما کوٚرُتھ خیال مےٚ ما گوٚو رحمتُک نبی ناراض؟ یہِ نے زانٛہہ چٲنِس سونٛچس منٛزٕے آو، یہِ نے زانٛہہ چٲنِس ذہنس منٛزٕے آو۔ اللہ اکبر۔ اسا تس کیُتھ قرار ییٚمِس نبی ناراض؟ ہے، تس کتہِ وۄنۍ آرام ییٚمِس خۄدا ناراض؟ تَلہٕ سا تۄہہِ منٛز دِیِن مےٚ کانٛہہ جواب۔ سُہ زن آسہِ سۄنہٕ سٕنٛدِس مکانس منٛز تہِ، مگر آرام کتہِ چھُس؟ دپ بہٕ چھُس بڑیو بدنصیٖبو منٛز، مےٚ چھُ خۄدا تہٕ نبی ناراض۔ دپ مےٚ چھُ خۄدا تہٕ نبی ناراض۔ لۄکچارس منٛزٕے خۄدا تہٕ نبی ناراض۔ مےٚ دِیِو جواب میانیو بُزرگو، اوے چھُس تِمن پننٮ۪ن رفیق تہٕ شفیق ماجن تہِ ونان، یِم بافُرصت چھِ واللہ، یِم فارغ چھِ واللہ، یِمن نہٕ آوریر چھُ آسان۔ ادبن چھِسو گُزٲرِش کران میانیو ماجو تہٕ بیٚنیو، زُو وندٕ ہو، اتے ٲسۍزیو تمہِ ساتہٕ سنٛز کران بُتھ چھلنُک، تمہِ ساتہٕ ٲسۍزیو سنٛز کران نماز پرنُک، تمہِ ساتہٕ ٲسۍزیو سنٛز کران جاے نماز ترٛاونُک، تمہِ ساتہٕ ٲسۍزیو سنٛز کران نبی۔ سنٛز ٲسۍزیو کران امہِ ساتہٕ، مےٚ چھُ وۄنۍ جاے نماز پھٔہلاوٕنۍ۔ سنٛز ٲسۍ ییٚمہِ ساتہٕ کران، پیشن ووت، کٲم کرو پتہٕ تہِ، مگر گۄڈٕ پرو نبیَس درود۔ دپان ٲسۍ زِ کٲم کرو پتہٕ تہِ، اللہ کٲم ہیٚکہِ پتہٕ کٔرِتھ، مگر پوٚز وَن، اگر وقت مۄکلیو، پتہٕ کتہِ ہیٚککھ پیشن پٔرِتھ؟ اگر وقت مۄکلیو، پتہٕ کتہِ ہیٚککھ عصر پٔرِتھ؟ اگر وقت مۄکلیو، پتہٕ۔ تِمن پننٮ۪ن رفیق چھِ شفیق ہمشیرن، تِمن پننٮ۪ن کورٮ۪ن، لۄکچہِ جگر کورٮ۪ن، تِم تہِ آسن بار بار یی یاد پاوان پانس، آسہٕ ہاو کتہِ أسۍ، أسۍ کتہِ آسہٕ ہاو، اگر نہٕ یہِ آیاو کائناتس محمد رسول اللہ۔ آسہٕ ہاو کتہِ؟ تِم زانن تِمے کورِ، کوریو مٔشِتھ یِتھ نہٕ گژھِوٕ، تِم زانن تِمے کورِ، یِمن کورٮ۪ن یِوُنُے اوس پٮ۪وان، چاہ وٕچھُن، کھوٚر وٕچھُن واے۔ مگر ہاے خدایا، کرو کیٛاہ؟ تِمن ٲسۍ تِتھی مٲلۍ تہِ، مگر یُتھُے رحمتُک نبی آو، یُتھُے حیاتن نبی آو، یُتھُے 18 ساسن عالمن ہُنٛد تاجدار آو، دوٚپنس، ژٕ سوزتھ بنٲیِتھ، مگر رحمت بنٲیِتھ۔ ہر کُنہِ عالمس کُن یی نے ما ژےٚ کُن، دٔرِنٛدٕ یی نے، چٔرِنٛدٕ یی نے، پٔرِنٛدٕ یی نے، کُم کُم یی نے۔ اللہ اکبر۔ تِہُنٛد تری ژےٚ ہوت فِکرِ، یِم کیٛاہ چھِ ونان؟ تِہُنٛد تری ژےٚ ہوت۔ تِہُنٛد تری ژےٚ ہوت فِکرِ، یِم کیٛاہ چھِ ونان؟ اَسہِ کیٛاہ ترِ فِکرِ، یِم کیٛاہ ونان؟ چون ترِ تٔمۍ سٕے اُستُنہِ حناناسٕے فِکرِ، أمۍ کیٛازِ لوگ وَدُن؟ تٔمِسٕے ترِ فِکرِ، یہِ چھُ وَدان۔ اللہ۔ چون ترِ فِکرِ تٔمِسٕے اوٗنٹس یُس دَوان اوس۔ مگر لُکھ ٲسۍ دَپان، اما یہِ کیٛازِ دَوان؟ یہِ آو دَوان دَوان۔ أمۍ سوٗنٛچ یہِ بادشاہ تہِ تر فِکرِ رحمت کِسٕے نبیَس۔ دوٚپنَس، اوٗنٹا، ژٕ کیٛازِ دَوان؟ مٲلکَس کیٛازِ چھُکھ نافرمان گوٚمُت؟ دوٚپُن، کھوژان حض چھُس۔ دَپان چھُس، بہٕ تہِ گوٚژھُس نہٕ تَتھ عذابَس منٛز وَلنہٕ یُن۔ کیٛازِ میون مٲلِک ییٚلہِ یِوان، یہِ چھُ خۄفتن ورٲے شۄنٛگان۔ یہِ توٚر أمِس بے زبٲنِس تہِ فِکرِ، میون مٲلِک حض خۄفتن ورٲے شۄنٛگان۔ تَلہٕ سا پننٮ۪ن گرن کُن ترٛٲیِو نظر، ژےٚ ما چھُے پنُن جگرُک اولاد شۄنٛگان یِتھے پٲٹھۍ؟ تٔمۍ چھُنہٕ آسان دۄہس پانٛژو وقتو منٛز کانٛہہ وقتٕے پوٚرمُت۔ ہے، ژےٚ ما چھے کوٗر شۄنٛگان یِتھے پٲٹھۍ؟ سۄ چھے بے نمٲزی۔ ہے، ژےٚ ما چھے پنٕنۍ گرٕ واجِنۍ شۄنٛگان یِتھے پٲٹھۍ؟ سۄ چھے بے نمٲزی۔ وَن واللہ چھُے، پتہٕ کیٛاہ چھُکھ دپان؟ دپان چھُکھ، واے، گرس منٛز چھُنہٕ سکوٗنٕے، گرس منٛز چھُنہٕ آرامٕے، گرس منٛز چھُنہٕ قرارٕے۔ بہٕ چھَس دپان، کاش یِمن خدا تہٕ نبی رٲضۍ آسہِ ہے تہٕ یِمن یی ہے قرار۔ ہے، یِمن خدا تہٕ نبی رٲضۍ آسہِ ہے، یِمن یی ہے قرار۔ وَن سا میانہِ جوانا، بہٕ چھسے ژےٚ وَنان، ژےٚ چھے کھسوٕنۍ جوٲنی۔ یہِ چھُے گۄڈٕنیُکُے قلعہٕ۔ اتھ چھُکھ نہٕ دروازٕے مٕژراوان۔ اتھ چھُکھ نہٕ دروازٕے مٕژراوان، نتہٕ وٕچھ ژٕ کوٚت کوٚت چھُکھ واتان، کپٲرۍ چھُکھ کامہِ تہِ واتان، کپٲرۍ چھُکھ سکوٗل تہِ واتان، کپٲرۍ چھُکھ کالیج تہِ واتان، کپٲرۍ چھُکھ بازر تہِ واتان، کپٲرۍ چھُکھ دفتر تہِ واتان۔ مگر واے ییٚلہِ مشرف گٔیی تہٕ تیٚلہِ گٔیی مسجد پاک۔ تۄہہِ ما گوٚو ہتک کٲنٛسہِ أکِس؟ ییٚلہِ مشرف گوٚو، تیٚلہِ گوٚو مسجد پاک۔ ساروی کھۄتہٕ بٔڑ حفاظت چھے، سۄ چھے مسجد پاکس منٛز۔ مگر اگر وۄنۍ عمداً قصداً مٔشِتھ گٔیی، پَر استغفر اللہ۔ ؤنِو سٲری۔ بڑِ وَن۔ ادبن کرے عرض، ادبن واہ خدا، ادبن۔ لولن کرے عرض۔ ادٕ دِ تھوڑا بہت یِتھے سونٛچ۔ آیا مےٚ چھا نۄقصان کِنہٕ مےٚ چھُ نفع؟ مےٚ کُن چھُوا؟ اللہ۔ فرموکھ، من ترک الصلاة متعمدا کتب اسمه على باب النار۔ نیٚبرٕ کنی اوسُکھ بِہِتھ، اندر ژاکھ نہٕ کینٛہہ۔ خداین ٲسٕے یٲری تہِ کٔرمٕژ، مگر آکھ نہٕ کینٛہہ۔ زینن وول تہِ اوسُکھ، مگر آکھ نہٕ کینٛہہ۔ اے خدایا، مےٚ دوٚپمس، اما ییٚمِس وۄنۍ یکدم مشرفٕے گٔے۔ مےٚ کُن چھُوا؟ ییٚمِس یکدم یہِ مشرفٕے گٔے، پننٮ۪ن پننٮ۪ن عیالن کُن ترٛٲیزیو نظر، اوے ٲسۍزیو تمہِ ساتہٕ تُلان سانس۔ ضروٗر ٲسۍزیو وٕچھان۔ فرموو، کتب اسمہ علی باب النار۔ تیٚلہِ سا تِم تِم بٲے دِیَن پانس کُنُے نظر، یِمن جوٲنی منٛزٕے ناو آو لیکھنہٕ جہنم کِس دروازس۔ تیٚلہِ سا تِم میانہِ ماجہِ بیٚنہِ کیٛاہ ونن، یِمن یہِ بوٚڑ بارٕ نۄقصان آو۔ یپٲرۍ گٔے پیشن بانگ تہِ، مگر نہ وضوٗ تہٕ نہ نماز۔ اما کیٛاہ ونن تِم سانہِ کورِ، سانہِ ہمشیر، یِمن باقین کامٮ۪ن صحبت فرصتٕے فرصت، نہ جانے کم کامہِ کرن، مگر مےٚ دیٖزیو معٲفی، ییٚلہِ مٔشِتھ گٔے تہٕ تیٚلہِ گٔے نماز۔ ییٚلہِ ضایع گٔے تہٕ تیٚلہِ گٔے نماز، ییٚلہِ قضا گٔے تہٕ تیٚلہِ گٔے نماز۔ وَن میانہِ کنہِ چھُے باللہ، پوٚز وَن، پوٚز وَن۔ کتب اسمہ علی باب النار۔ یِم بوزن وٲلۍ ٲسِن شوقہٕ وٲلۍ، تِم دِیَن پانے پننِس پانس جواب، دپن پانا، ژےٚ کۭژاہ بوٚڑ اتُر چھُے گوٚمُت، ژےٚ کۭژاہ بوٚڑ نۄقصان چھُے آمُت۔ ہاے خدایا، ہاے خدایا، ہاے خدایا۔ پتہٕ ژھٕنزِ پانے، دٔپزِ، اما میون ناو تہِ گوٚوا جہنم کِس دروازس درج؟ یہِ کیٛاہ دٔلیٖل؟ میون زِندٕ روزُن کتھ لوٚگ؟ بہٕ تہِ آوسا جہنم کِس دروازس لیکھنہٕ؟ ژٕے نبی سُنٛد داغدار اوسُکھ، ژٕے نبی سُنٛد اُمتی اوسُکھ۔ ژٕے نبی سُنٛد داغدار اوسُکھ۔ ژٕے نبی سُنٛد غلام اوسُکھ۔ غلام سُنٛد ناو تہِ یِیا لیکھنہٕ جہنم کِس دروازس؟ تَلہ کتھ کٔرِو۔ ہتا مسلمان سُنٛد ناو تہِ یِیا لیکھنہٕ جہنم کِس دروازس، یُس پانس عاشقِ رسول ونان آسہِ۔ تٔمۍ سُنٛد ناو تہِ شوٗبیا جہنم کِس دروازس۔ مےٚ دوٚپ، اما یہِ کٔمۍ سُنٛد ناو آو لیکھنہٕ؟ دوٚپُن، أمِس ہسا پیشن گوٚمُت ضایع۔ پَر استغفر اللہ۔ أمِس آسہِ گوٚمُت دِگر ضایع۔ ادٕ بزنس گژھٮ۪س نہٕ ضایع گژھُن، دُکان گژھٮ۪س نہٕ ضایع گژھُن، مال گژھٮ۪س نہٕ ضایع گژھُن۔ نہ، نہ، نہ۔ موٚزوٗرۍ دۄہ گژھٮ۪س نہٕ پیوٚن، اگر پیشن پیوس پرواے نہٕ کینٛہہ۔ ہُشار چھِوا؟ اللہ، 5 منٹ چھِ وُنہِ۔ دھیان دِتھ بوٗزِو۔ اَکہِ لَٹہِ کٔڑۍتو سٲری پَنٕنۍ اَتھٕ نٮ۪بر۔ گۄڈٕ پَرو تٔمِس حیاتن نبیَس اَکھ دروٗد۔ مےٚ کُن چھِوا سٲری؟ اَکھ دروٗد پٔرۍزیوس انشاءاللہ۔ صلی اللہ علیک یا اللہ وسلم۔ اللہ صلی اللہ علیک یا۔ وندے سر چھے سردٲری یا محمد، ژےٚ معلوم چھِ حال سٲری یا محمد۔ اللہ۔ دوان عاشق چھِ پرٛاران آبِ طہوٗرس۔ لگیا، لگیا، لگیا۔ نِوان اصحاب سٲری یا محمد۔ اللہ۔ چھلان خود دستِ سخاوت بسترِ پاک، لگے اتھ مہمان دٲری یا محمد۔ اللہ۔ شوق سان یِم شوقہٕ وٲلۍ چھِ۔ لم علیک یا۔ کٔرِو نظرِ عنایت ما زاغ چشم۔ تَلہٕ سا بیٚیہِ وَنہٕ اَکہِ لَٹہِ، اگر چھے یَس تہٕ پَس۔ کٔرِو نظرِ عنایت ما زاغ چشم۔ بلن بیمار سٲری یا محمد۔ اللہ۔ مرحبا۔ وسلم۔ دِلہٕ کٔرۍزٮ۪م آواز، کڑ پنٕنۍ اتھٕ نٮ۪بر انشاءاللہ، وٕنکٮ۪س چھے رحمت برجوش۔ خبر ہیٚیتو غریٖبن خستہٕ حال۔ بیٚیہِ وَن، خبر ہیٚیتو غریٖبن خستہٕ حال۔ یِم چھِو تہٕ تِم ؤنِو تیٚلہِ ودن ودن اَکہِ لٹہِ، خبر ہیٚیتو غریٖبن خستہٕ حال۔ ژلن غم دٲدۍ سٲری یا محمد۔ اللہ۔ مگر کر کیٛاہ ٹاٹھۍ نبیا گۄناہ گارس، مےٚ چھُم نہٕ سرمایہِ سوز۔ وندے بوٚڑ ٹٲٹھۍ سٲری یا محمد۔ اللہ۔ وسلم۔ آ مدینَے خاص دربار یس آسہِ قسمت، چھِ رحمت عام جٲری یا محمد۔ اللہ۔ یا رسول اللہ۔ وطن چانٮ۪ن وٕچھن مےٚ گاشہِ سوریو۔ وطن چانٮ۪ن وٕچھن مےٚ گاشہِ سوریو۔ ییٚتہِ ترٛاو ملال دٲری یا محمد۔ اللہ۔ اللہ وسلم۔ تما چھُم لول چشمو تر وٕچھتھ بو، مےٚ ژلہِ ہم بے قرٲری یا محمد۔ اللہ۔ شاباش وسلم۔ منگان سٲیِل چھُ اِمداد چانہِ برتل، کٔرِو حل مُشکِل مےٚ سٲری یا محمد۔ اللہ۔ یا رسول۔ نہ، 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 اورٕ گوٚو ٹھیٖک۔ ؤنِو وۄنۍ، وۄنۍ ما گژھِ زِندٕ زُو ناو لیکھنہٕ یُن جہنم کِس دروازس؟ قطعاً۔ بلکہِ ییٚلہِ اَژٮ۪کھ، مےٚ کُن چھُوا؟ ییٚلہِ پتہٕ یِیَکھ۔ مگر پتہٕ یِیَکھ اَنہِ گَٹہِ۔ سبحان اللہ، سبحان اللہ۔ یہِ چھُے اَتھ گَرَس کُن یِنَس ژےٚ برکت۔ ییٚلہِ یِیَکھ اُکُن، پتہٕ یِیَکھ اَنہِ گَٹہِ۔ کیٛاہ یِیَکھ؟ اللہ، اَنہِ گَٹہِ۔ سبحان اللہ۔ صُبحن ییٚلہِ یِوان چھُکھ اَنہِ گَٹہِ، خۄفتَنَس یِوان چھُکھ اَنہِ گَٹہِ، شامَس یِوان چھُکھ اَنہِ گَٹہِ۔ پَر الحمدللہ۔ یہِ چھُنہٕ بیٚیہِ کُنہِ گژھنَس کُن چھُے نہٕ یوٗت بَجَر کینٛہہ، ییٚلہِ ژٕ اُکُن یِیَکھ اَنہِ گَٹہِ۔ سبحان اللہ۔ اَوَے ٲسۍ یِم لاران لاران یِوان اَنہِ گَٹہِ تہِ۔ گاشِچ چھَنہٕ کَتھَے۔ عادت بنٲوزٮ۪م ہر وقتہٕ، صُبحن تہِ شامن تہِ۔ انہِ گٹہِ تہِ ٲسۍزٮ۪م یِوان۔ تاجدارن فرموو، ییٚلہِ انہِ گٹہِ قدم ترٛایکھ مسجد پاکس کُن، یِم قدم ترٛایکھ مسجد پاکس کُن انہِ گٹہِ۔ سبحان اللہ، سبحان اللہ۔ پٔرِو اَکہِ لٹہِ۔ ژےٚ سے ونان میانہِ جوانا، ییٚلہِ انہِ گٹہِ ترٛایکھ قدم مسجد پاکس کُن، تاجدار فرماوان، انہِ گٹہِ ییٖتۍ قدم ترٛٲیِتھ، یِمن قدمن دی قیامتٕکۍ دۄہ پروردگارِ عالمین گاش۔ گاش دی پروردگار یِمن قدمن قیامتٕکۍ دۄہ۔ گاش، گاش۔ تۄہہِ گوٚو مےٚ باسان ژیر ظٲہرن۔ گاش۔ وۄنۍ کۭتیاہ قدم ترٛایکھ وۄنۍ ژٕ انہِ گٹہِ؟ یِہوٚے گاش آسی ژےٚ تتہِ رٹھ، یہِ چھُے تِمن قدمن گاش، یِم ژےٚ کھۄفتنس ترٛٲیِتھ مسجد پاکس کُن، یِم ژےٚ صُبحن ترٛٲیِتھ مسجد پاکس کُن۔ مگر ییٚلہِ ژٕ اوٚت اژکھ، ہاے خدایا، ہاے خدایا۔ وۄنۍ کر پانے خیال، ژٕ سونٛچ، ژٕ سمجھ۔ ییٚلہِ ژٕ وۄنۍ اوٚت اژکھ، مےٚ دوٚپ، اما، اوٚت أژِتھ، یہِ ژاو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ذہنس منٛز تھٲیزِ با خدا۔ ییٚلہِ اوٚت اژکھ، اللہ تعالیٰ چھُے دپان، ییٚلہِ وۄنۍ پتہٕ ژٕ اتھ حفاظت کرکھ، حفاظت، سورُے ترٛووُتھ أتی، اتھ کٔرٕتھ حفاظت۔ تۭر شیٖن اوس، مگر اتھ کٔرٕتھ حفاظت۔ تِمن چھُ میانہِ طرفہٕ وعدٕ۔ سبحان اللہ۔ یِمو اتھ کٔر، پرِ وۄنۍ، یِمو اتھ کٔر، اللہ حفاظت کرن وٲلۍ بناوہوکھ وٲرِث۔ یِمن دِمو وراثت۔ یِمن دِمو۔ اللہ اکبر۔ ؤنِو میانہِ کنہِ چھُے باللہ، ییٚمِس وۄنۍ وراثت میلہِ۔ وٲرِث بن، ییٚتہِ نیٖرِتھ یی وراثت أمِس دِنہٕ۔ اوے میانہِ ٹاٹھہِ جوانا، اگر ژٕ چھُکھ دپان ییٚتہِ نیٖرِتھ گژھم وراثت آسٕنۍ، جنتٕچ وراثت، کیازِ ییٚتِچ وراثت مۄکلے یم۔ تتھ کُم آسن وۄنۍ رٹن وٲلۍ؟ تُہۍ چھِوا مےٚ کُن؟ تتھ کُم آسن وۄنۍ رٹن وٲلۍ؟ سۄ وراثت مۄکلے۔ مگر ییٚلہِ وۄنۍ ییٚتہِ نیرکھ تہٕ جنازٕ پٔرِتھ لحدِ منٛز ترٛاونے، وۄنۍ چھُے مُبارک، ییٚتہِ کٔرٕتھ اتھ حفاظت۔ مگر ژےٚ چھے پتہ، وۄنۍ چھُے ژےٚ تتہِ رٹٕنۍ وراثت۔ مگر وراثت کیٛاہ چھے میانہِ بزرگا، میانہِ ٹاٹھہِ جوانا؟ سۄ چھے جنتٕچ وراثت۔ ییٚمِس تمِچ وراثت میلہِ، تٔمِس کیٛاہ غم؟ شوقن مُژراو زبان، ییٚمِس جنتٕچ وراثت میلہِ، ییٚمِس جنتُک حصہٕ میلہِ، ییٚمِس جنتٕچ زٔمیٖن میلہِ، ییٚمِس جنتٕچ نعمژ میلن، ییٚمِس جنتٕکۍ باغات میلن، ییٚمِس جنتٕچ نہرن ہُنٛد آب میلہِ۔ پوٚز ہا ؤنۍ زِ میانہِ بُزرگا، میانہِ ٹاٹھہِ جوانا، وَن واللہ چھُے تٔمِس ہیوٗ تہِ چھا کانٛہہ؟ مگر واے بدقسمت سُے ییٚمِس حیٲتی منٛزٕے اکھ اکھ دۄہ گُزریو، اکھ اکھ دۄہ گُزریو۔ بہٕ چھَس دَپان، ہتا ٹاٹھا بے نمٲز چھُکھ، ہتا ٹاٹھا جوان چھُکھ، مگر بے نمٲز چھُکھ۔ بہٕ چھَس دَپان، یہِ کیٛاہ رووُے؟ ژےٚ نا میلی سۄ وراثت کینٛہہ، نہ، نہ، سۄ ہا میلہِ عٲبِدن۔ سۄ ہا میلہِ پنج وقت نماز ادا کرن والٮ۪ن۔ سۄ ہا میلہِ عطاعت گُزارن۔ سۄ ہا میلہِ ذِکر کرن والٮ۪ن۔ ہُشار چھِوا؟ ہُشار چھِوا؟ اللہ اکبر۔ مگر پوٚز وَن میانہِ کنہِ چھُے باللہ۔ یُتُے نہٕ کینٛہہ، ہُمِس بِچارس وٕچھ کیٛاہ میلیو۔ پتھ کُن گٔیس 5 ؤری، مگر أمِس چھُنہٕ شوقٕے گژھان، بہٕ تہِ بنہٕ ہا نمازِ گُزار۔ أمِس چھُ شوقٕے گژھان، حالانکہ نتہٕ چھُ یہِ سیوٚد پٲٹھۍ وٕنکیٚنس پڑھا لکھا چھُ، جان، ویل کالِفایڈ چھُ۔ ڈاکٹر چھُ، انجینئر چھُ، بزنس مین چھُ۔ مےٚ چھُنہٕ کٕہٕنۍ تہِ گِلہٕ واللہ، کٕہٕنۍ گِلہٕ۔ اَمہِ کھۄتہٕ تھوٚد عہدٕ دِیٖنَس۔ مگر بے نمٲز چھُ۔ یہِ کیٛاہ دٔلیٖل؟ مگر بے نمٲزِس ما پتہ مےٚ کیٛاہ چھُ گۄڈٕنیُکُے سزا؟ اگر یہِ پننِس سزاہس کُن نظر ترٛایہِ، موضوع چھُ ہنا زیوٗٹھٕے پہمتھ، مگر بہٕ کرٕ اکھ کتھ۔ اگر یہِ پننِسٕے سزاہس کُن نظر ترٛایہِ، أمِس کُس سزا آو مقرر کرنہٕ؟ مےٚ کُن چھُوا؟ گۄڈٕنیُکُے سزا بوز بس، فرمووُکھ، فَإِنَّهُ تُرْفَعُ الْبَرَكَةُ مِنْ كَسْبِهِ وَرِزْقِهِ۔ ژےٚ چھے پتہ کیٛاہ ووٚتھُے تھوٚد؟ تُہۍ چھِوا ہُشار کِنہٕ بوزن وٲلۍ چھِو؟ شوقن بوٗزِو۔ بیٚیہِ بوزن تِم تہِ شوقن باخۄدا۔ لولن بوزن، نبی سٕنٛدِ لولن۔ یِم بوزن آسن وٕنکیٚس براہ راست۔ بس، اَکوے چیٖز کر ژٕ بیدار، پنُن ذہن کر ژٕ بیدار۔ ژٕ سونٛچ۔ بار نۄقصان آو، بوٚڑ بار نۄقصان۔ یہِ چھُنہٕ کم کینٛہہ نۄقصان کینٛہہ، یُس مُقرر آو بے نمٲزِس کرنہٕ۔ وۄنۍ بزنس مین چھا، وۄنۍ کار کرن وول چھا، وۄنۍ ٹرک ڈرائیور چھا، وۄنۍ بس ڈرائیور چھا، سومو ڈرائیور چھا، زینن وول چھا، مےٚ نا گِلہٕ کٲنٛسہِ ہُنٛد بخۄدا، مگر مسلمان چھُ۔ مسلمان چھُ۔ اللہ تعالیٰ کٔرنی برکت، مگر یہِ چھُ یا کم کینٛہہ سزا۔ فرمووُکھ، تھوٚد ووٚتھُے، تھوٚد ووٚتھُے، ترفع البرکۃ من کسبہ ورزقہ۔ وۄنۍ کوتاہ تہِ بوٚڑ بزنس مین چھُکھ، وۄنۍ کوتاہ تہِ بوٚڑ کار کرن وول چھُکھ، مگر اگر بے نمٲزۍ اوسُکھ، برکت ؤژھٕے کارس تھوٚد۔ پٔرِو سٲری استغفر اللہ۔ ییٚمِس کارس وتہِ برکت تھوٚد، ییٚمِس زینن زینن گژھِ بے برکتی۔ تُہۍ چھِوا مےٚ کُن؟ یہِ کُن وٕچھِو۔ ییٚمِس زینن زینن گژھِ بے برکتی، ییٚمِس رِزقس وتہِ برکتٕے تھوٚد، ییٚمِس کماون کماون وتہِ برکتٕے تھوٚد۔ وۄنۍ یہِ چھا أمِس کم کینٛہہ سزا؟ مےٚ دِیِو جواب، بہٕ کرٕ أتی اختتام، بس أتی کرٕ بہٕ اختتام، اَمہِ کُن پکہٕ نہٕ کینٛہہ وۄنۍ۔ ؤنِو، یہِ چھا أمِس کم کینٛہہ سزا؟ نہ، تُہۍ نَے سَننٕے چھِو۔ یہِ چھا أمِس لۄکُٹ سزا کِنہٕ بوٚڑ؟ ؤنِو۔ بوٚڑ۔ ساروی کھۄتہٕ بوٚڑ سزا۔ آز چھِو نا تُہۍ اکثر وٕچھان شکایت کران۔ مےٚ کُن چھُوا؟ اکثر کران؟ نہ، زٕ وَنتَے، زٕ وَنتَے، اکثر کران۔ دَپان، نہ حظ، کیٛاہ کرو، برکتٕے نہ حظ۔ اکثر، اکثر۔ یعنی اگر بہٕ وَنہٕ سٲری، تیٚلہِ تہِ چھُنہٕ غلط کینٛہہ۔ دَپان، ہتہٕ حظ کیٛاہ وَنہٕ؟ برکتٕے نہ۔ دُنیاہُک حظ کماوان، اتھ نہ حظ برکت۔ دُنیاہُک حظ زینان۔ اچھا، مگر تھوٚد کمہِ سۭتۍ ؤژھٕس میانیو بزرگو، میانیو ٹاٹھیو جوانو؟ تھوٚد ؤژھٕس امے سۭتۍ۔ تیٚلہِ سا بڑِ بڑِ وَن۔ تھوٚد برکت کمہِ سۭتۍ ؤژھ؟ کمایہِ برکت کمہِ سۭتۍ ؤژھ؟ رزقس برکت کمہِ سۭتۍ ؤژھ؟ اللہ اکبر۔ مگر ییٚمۍ بِچارن وۄنۍ پٔر۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ییٚمۍ، آہا، مبارک تٔمِس۔ وۄنۍ تٔمِس آسہِ بے برکتی۔ ہاے ہاے۔ سبحان اللہ، سبحان اللہ۔ مےٚ چھا اجازت اگر بہٕ بیٚیہِ مِنٹ 10 دِمہٕ انشاءاللہ الرحمن؟ ہاں؟ مگر ییٚلہِ تُہۍ تھوڑا بہت یِتھے مےٚ کُن تھٲیِو خیال، اگر تُہۍ مےٚ کُن تھٲیِو خیال تہٕ تیٚلہِ یی مےٚ وار۔ مےٚ کُن چھُوا؟ انشاءاللہ 7:30 تامَتھ کرٕ بہٕ تھوڑا بہت بیٚیہِ کینٛہہ بیان تہٕ أتھۍ سۭتۍ کرو پتہٕ مولوٗدٕچ تلاوت۔ ژھوٚٹُے گوٚو موٚٹ، ژھوٚٹُے گوٚو موٚٹ۔ ہر کُنہِ طبقس کُن چھِ پٮ۪وان نظر تھاوٕنۍ۔ نتہٕ چھُ یہِ زیوٗٹھ، مگر چھُ میوٗٹھ۔ مُتھ چھُ میوٗٹھ۔ وۄنۍ وٕچھو، مگر ییٚمۍ پٔر، واہ۔ پٔرِو الحمدللہ۔ نہ پرن وٲلِس کیٛاہ ؤژھ تھوٚد؟ کارس تھوٚد۔ کماون کماون برکت۔ اللہ۔ بزنسس برکت، رزقس برکت، روزگارس برکت۔ یہِ چھا أمِس کم کینٛہہ سزا؟ اور یہِ چھُس نہٕ کم کینٛہہ سزا۔ اگر وٕنکیٚسٕے سونٛچہِ غنیمت چھُس، أمِس خۄدا تہٕ نبی ناراض گوٚو۔ رۄب گوٚو ییٚمِس ناراض، مگر أمِس چھُنہٕ ییٚتے ہوت ناراض رۄب کینٛہہ۔ فرمووُکھ، ییٚلہِ یہِ أتھۍ شکلہِ منٛز خۄدایَس برونٛٹھ کنہِ کھڑا گژھِ، تمہِ ساتہٕ آسن ٹۄکجہِ پینجن پٮ۪ٹھ واے، یپٲرۍ آ بانگ دِوان آلو، دپان، حی علی الصلاۃ، حی علی الفلاح، حی علی الصلاۃ۔ ژےٚ ما چھُے دپان، وَل ژٕ نمازِ کُن؟ ییٚلہِ ژٕ نمازِ کُن یِیَکھ، ژےٚ چھے پتہ ژٕ کُکُن چھُکھ پکان؟ ژےٚ چھے پتہ ژٕ کُکُن چھُکھ پکان؟ یہِ ما سوٗنٛچمُت، حی علی الصلاۃ، حٲضِر گژھ، حٲضِر گژھ نمازِ پیشنس، حٲضِر گژھ نمازِ دِگرس، حٲضِر گژھ نمازِ عصرس، حٲضِر گژھ نمازِ شامس، حٲضِر گژھ نمازِ خۄفتنس۔ صُبحن ترٛاو یہِ پنٕنۍ میٖٹھ تہٕ مٔدٕر نِندٕر۔ نہ، نہ، نہ۔ امہِ منٛز کیٛاہ نیری؟ ژٕ ہا یِیَم دَوان دَوان حی علی الصلاۃ۔ یُتھُے وۄنۍ ژٕ اورٕ آکھ نمازِ کُن، مگر دپان چھُے حی علی الفلاح، وَلہٕ کامیٲبی کُن۔ ہے، کامیٲبی چھے، اگر ضروٗرت چھے کامیٲبی، تیٚلہِ تُل پنٕنۍ قدم جل جل اُکنُے۔ ہے، چھے ضروٗرت کامیٲبی۔ اوے کیٛاہ ونکھ تِمن؟ آے خدایا، آے خدایا، ہوشیار چھِوا؟ ذہن چھا یُکنُے؟ تِمن کیٛاہ ونکھ یِم بازرس منٛز صاحبِ کتاب لیکھان، دپان، أکِس چھُ پڑ اتھس منٛز، أمِس چھُ وۄنۍ یہِ دب لایُن، وۄنۍ چھُ کینٛہہ تامَتھ ژَٹُن، اَتھ چھُ بَڑِ وَن، بَڑِ وَن، اَتھ چھُ دب لایُن اللہ، مگر یُتھُے أمِس کَنَن گٔے آواز، مؤذنَن دِژ اذان تہٕ أمِس گٔے کَنَن آواز، فرمووُکھ، دب لویُن نہٕ کینٛہہ، أتھی ترٛووُن پَنُن سامان پَتھر تہٕ لاریو۔ یِمن کتہِ آسہِ ہے پتہٕ نۄقصان؟ یِمن کتہِ آسہِ ہے بے برکتی؟ یِمن کتہِ آسہِ ہے خسار؟ خسار آو آز۔ خسار۔ مگر واے، ہہ؟ دپان ییٚمۍ وۄنۍ حفاظت کٔر۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ہہ؟ فرموکھ، ہو حفاظت کرن والیا۔ اوے یُس یتھ منصبس پٮ۪ٹھ چھُ، مبارک چھُس، مگر بٔنِتھ روز نبی سُنٛد غلام۔ اتھ منصبس پٮ۪ٹھ روز، مبارک چھُے، مگر روز بٔنِتھ نبی سُنٛد غلام، روز بٔنِتھ نبی سُنٛد دانگدار۔ کُس مزٕ؟ واللہ، ییٚلہِ تٔمۍ سُنٛد بٔنِتھ روزٮ۪کھ۔ مےٚ کُن چھُوا؟ فرموکھ، یہِ چھُے نہٕ کم کینٛہہ۔ ہُمِس چھُ یِوان تھوٚد تُلنہٕ برکت۔ اللہ اکبر۔ مگر ییٚمۍ وۄنۍ اتھ حفاظت کٔر، أمِس چھُ گۄڈٕنیُکُے یِوان انعام عطا کرنہٕ۔ پٔرِو اَکے لٹہِ سبحان اللہ۔ بڑِ وَن، لولن وَن۔ فرمو، گۄڈٕنیُکُے کیٛاہ چھُس یِوان کرنہٕ؟ اولہا یرفع عنہ ضیق العیش۔ فرموکھ، وۄنۍ نہ آسی ژےٚ تنگی کینٛہہ۔ چٲنۍ زندگی آسہِ وۄنۍ خۄش تہٕ خۄشحال۔ خۄشحال زندگی آسہِ۔ سۄ تنگی آ تُجنے تھوٚد۔ گۄڈٕ اوس تۄہہِ تھوڑا بہت یُتھُے شوق ہیوٗ، مگر شوقس گٔے کمی پہمتھ۔ ہاں؟ یِتھے رژھ کھنٛڈ گٔے کمی۔ بیٚیہِ ہُررٲیِو تُہۍ شوق رژھ کھنٛڈ، بس مِنٹن پانٛژن۔ یِتھے رژھ کھنٛڈ۔ ؤنِو میانہِ کنہِ چھُے باللہ، أمِس ؤژھا وۄنۍ یہِ تنگی تھوٚد؟ أمِس کیٛاہ چھُ وَنان؟ خۄشحٲلی۔ ؤنِو۔ بڑِ وَن۔ خۄشحٲلی۔ اللہ، خۄشحٲلی۔ خۄشحٲلی۔ ہاں؟ خۄشحٲلی۔ خۄدا رٲضۍ۔ ہاں؟ نبی رٲضۍ۔ ہاں؟ یہِ چھا کم کینٛہہ؟ اوے بن تیُتھ یتھ زندگی اندر، تیُتھ بن میانہِ جوانا، بہٕ چھسے گُزٲرِش کران واللہ، گُزٲرِش چھسے کران واللہ، سورُے ترٛاو، تیُتھ بن تہِ کر یتھ کرنس منٛز خۄدا تہٕ نبی رٲضۍ۔ رٲضۍ چھُ۔ بس۔ تی کر یتھ منٛز خۄدا تہٕ نبی رٲضۍ چھُ، تی کر یتھ منٛز خۄدا تہٕ نبی رٲضۍ چھُ۔ تِم کر یتھ منٛز خۄدا تہٕ نبی ناراض چھُ۔ محض لوجہ اللہ، تہِ ترٛاو، تہِ کر ترک۔ فرمووُکھ، دوٚیِم چیٖز چھُ، ییٚلہِ یِیَکھ پانٛژن وقتن، ییٚلہِ کرٮ۪کھ حفاظت پانٛژن وقتن، ژےٚ چھے پتہ تھوٚد کیٛاہ یی تُلنہٕ۔ سبحان اللہ، سبحان اللہ۔ تھوٚد وَنہِ نہٕ ژےٚ کینٛہہ۔ ژےٚ یی تھوٚد تُلنہٕ۔ مےٚ دوٚپ، اما کیٛاہ؟ فرمووُکھ، وَيَرْفَعُ عَنْهُ عَذَابَ الْقَبْرِ۔ فرمووُکھ، تھوٚد آوُے تُلنہٕ قبرِ ہُنٛد عذاب۔ قبرِ ہُنٛد عذاب آوُے تھوٚد تُلنہٕ، کیٛازِ نمازِ گُزار چھُ۔ ہُشار چھِوا؟ قبرِ ہُنٛد عذاب ییٚمِس تھوٚد وۄتھِ۔ تُہۍ نے چھِو سمجھانٕے۔ اوے سمجھ، ژٕ سونٛچ، میانہِ جوانا، ییٚمِس قبرِ ہُنٛد عذاب تھوٚد وۄتھِ۔ اور یُتُے ہوت نہٕ کینٛہہ، أمِس چھُ بیٛاکھ انعامہ تہِ یِوان دِنہٕ۔ فرمووُکھ، وَيُؤْتَىٰ كِتَابَهُ بِيَمِينِهِ۔ اوے تھٲیزیو یاد میانیو ماجو، اوے تھٲیزیو یاد میانیو ہمشیرو، یِم تہِ بوزان آسن تِم بوزن باخۄدا، مگر عٲمِل بٔنۍ زِ دعا کر پیش پروردگار، پھہلاو پنٕنۍ یِم گۄناہ گار اتھ، دوٚپُس پروردگارا، اتھ پٮ۪ٹھ دِ مےٚ زیادٕ زیادٕ عمل کرنُک توفیق۔ اللہ اکبر۔ یِم تہِ بوزان آسن تِم بوٗزیو لولن تہٕ محبتن۔ فرمووُکھ، أمِس یی قیامتٕکۍ دۄہ دِنہٕ، وَيُؤْتَىٰ كِتَابَهُ بِيَمِينِهِ۔ رٹھ سا ہے، ژےٚ نا شوٗبی کھوورِس اتھس منٛز نامہ اعمال کینٛہہ، کیٛازِ پنج وقت نمازِ گُزار چھُکھ، ژےٚ دِمہوے نامہ اعمال دٔچھنِس اتھس منٛز۔ ہمسایہِ ٲسِتھ ٲسۍزٮ۪م نہٕ مسجد نِش دوٗر روزان کینٛہہ۔ محلس منٛز ٲسِتھ ییٚتہِ نہٕ مسجد آسی مشرف گژھان۔ بازرس منٛز چھُکھ آسان، بزنس مین چھُکھ، مگر یُتھُے مؤذن سٕنٛز اذان بوزکھ، باخۄدا، تمہِ ساتہٕ ٲسۍزٮ۪م پنُن یہِ سورُے ییٚتھی ترٛاوان، اتے ٲسۍزٮ۪م لاران تُکُن۔ وَن اگر یِمن انعامن ہُنٛد حقدار بنکھ۔ شوق چھُ یا مےٚ تہِ گوٚژھ قیامتٕکۍ دۄہ یُن دِنہٕ نامہ اعمال مگر دٔچھنِس اتھس منٛز۔ شوق چھُ یُتھُے مےٚ تہِ میٚژِ پٮ۪ٹھٕ ترٛاین سٲری نیرنم، مگر اللہ اکبر، اللہ اکبر۔ ہے، ژےٚ چھے پتہ أمِس نمازِ گُزارس کیٛاہ یی دِنہٕ؟ گژھ سا، وۄنۍ یی ژےٚ ییٚتہِ یور قبرِ ہُنٛد عذاب تھوٚد تُلنہٕ۔ فرمووُکھ، وَيُرْفَعُ عَنْهُ عَذَابَ الْقَبْرِ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ مگر ییٚلہِ بوزکھ، تیٚلہِ بوٗزِ دِلہٕ کیو کنو واللہ۔ یِم بوزن وٲلۍ آسن وٕنکیٚنس، ہاے آسہِ نا یِہوٚے ساتھ ساتھ آسان۔ واللہ۔ کمی کیٛاہ گژھِ اگر تُہۍ منٛگنس منٛز تہِ محنت کٔرِو؟ مےٚ منٛگنس منٛز۔ مےٚ دوٚپمَس، اما ییٚلہِ وۄنۍ یہِ اوٚت وسہِ، قبرِ ہُنٛد عذاب تہِ ووٚتھُس تھوٚد۔ فرمووُکھ، یُتُے چھُس نہٕ کینٛہہ۔ وَسِرَاجٌ فِی قَبْرِهِ۔ فرمووُکھ، وَسِرَاجٌ فِی قَبْرِهِ۔ سونٛچ میانہِ جوان، سونٛچ میانہِ موجی، سونٛچ میانہِ کوٗری، سونٛچ وقتٕکۍ مُسلمانا، سونٛچ کر تہٕ پٲدٕ با خۄدا، سونٛچنہٕ خٲطرٕ گژھ تیار۔ یہِ چھُ یا کم کینٛہہ؟ یِتھ پٲٹھۍ وٕنکیٚنس یِم ژور لبہٕ چھِ چمکان، مےٚ دوٚپ، یِمن ژورن لبن چھِ تیٚلہِ چمک، ییٚلہِ یہِ بجلی بٔتۍ دزان۔ خۄدا رٔچھِن ییٚلہِ بجلی بٔتۍ آف گژھِ، لب چمکہِ کتہِ؟ ہے لب چمکہِ کتہِ، لبہِ چمکایہِ کُس؟ بس یہِ چھس بجلی، یہِ چھس لایٹ، مگر اللہ۔ پٔرِو اکے لٹہِ سبحان اللہ۔ بہٕ چھُس خصوٗصاً یہِ تحفہٕ دِوان پننٮ۪ن جوانن، یِم یِم بوزان آسن با خۄدا، تِم یِین در توبہٕ، تِم منٛگن پروردگار عالمینس۔ فرمووُکھ، وسراج فی قبرہ، یُتھُے لرِ ترٛاونے، یُتھُے لحدِ منٛز ترٛاونے، یُتھُے سٲری واپس نیرنے، یُتھُے اللہ اکبر کفن ؤلِتھ تتھ منٛز ترٛاونے، پرواے نا چھُ کینٛہہ، نہ، نہ، نہ۔ مگر ژےٚ چمکایی یہِ ژۄشوَے لب، مگر چمکایی اکھ نماز۔ چانہِ تِم ژور لب آسن چمکان، وسراج فی قبرہ۔ وۄنۍ مبارک تِمن، یِمن تہجدن ہُنٛد خزانہٕ تہِ۔ مبارک تِمن، یِمن نفلن ہُنٛد خزانہٕ تہِ۔ مبارک تِمن، یِمن تراویح ہُنٛد خزانہٕ تہِ۔ مبارک تِمن، مبارک۔ اوے کیٛاہ ونکھ تِمن، یِمو تشریف نیوٗ دُنیا منٛز مگر راتس، سبحان اللہ، راتس اکٲے کٲم۔ اللہ، مےٚ کُن چھُوا؟ راتس زٕ وندے، زٕ وندے راتس، راتس تِمن خۄدا دوستن راتس، تِمن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن راتس۔ اللہ اکبر۔ قیاما و سجود۔ یبیتون لربہم سجدا و قیاما۔ کم گنزراے ہیٚکھ پتہٕ تِمن منٛز، یِم پران پران گٔے تہٕ کٲنٛسہِ آیہِ 500، یِم پران پران گٔے تہٕ کٲنٛسہِ آو 1000۔ تَلہٕ سا نظر تھاو۔ یِم حض راتس گٔے پران پران تہٕ کٲنٛسہِ کٔڑۍ 500 نفل۔ وَن واللہ چھُ یہِ تٔمۍ سٕنٛز سۄ قبرِ مُبارک کِژھ آسہِ چمکان۔ وۄنۍ یِم پران پران گٔے تہٕ ییٚمۍ 1000 پوٚر، تٔمۍ سٕنٛز سۄ قبرِ مُبارک کِژھ آسہِ چمکان۔ وسراج فی قبرہ۔ چمک چھے، چمک۔ روشن، روشنی بنی یہِ نماز قبرِ منٛز۔ وۄنۍ ژےٚ چھے نا میانہِ جوانہ ضرورت، میٲنۍ قبر تہِ گٔژھ چمکوٕنۍ قبر آسٕنۍ۔ میانہِ قبرِ تہِ گوٚژھ گاش آسُن۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مےٚ کُن چھُوا؟ اللہ، اللہ۔ مگر فرمو، یُتُے ہوت نہ سا کینٛہہ۔ اللہ اکبر۔ فرموکھ، یِہوٚے نماز یۄس ژٕ پران چھُکھ۔ فرموکھ، ظلا فوقہ۔ سبحان اللہ، سبحان اللہ۔ اوے ٲسۍ نہٕ بے نمٲزۍ زانٛہہ روزان۔ نہ۔ توٚتامَتھ ٲسۍ نہٕ کھٮ۪وان چٮ۪وان کینٛہہ۔ گۄڈٕ ٲسۍ نماز ادا کران۔ فرموکھ، ظلا فوقہ۔ فرموکھ، یہِ آسی سایہِ بٔنِتھ قیامتٕکۍ دۄہ۔ سایہِ حض، سایہِ۔ أمِس سایہِ کٔرِتھ روزِ نماز۔ کینٛہہ نہ چھُو بوزان؟ تُہۍ چھُوا سمجھان؟ کتھ کٔرِو۔ أمِس سایہِ بٔنِتھ روزِ نماز۔ فرموکھ، یُتُے ہوت نہٕ کینٛہہ۔ فرموکھ، وتاجا علی رأسہ۔ فرموکھ، تاج بٔنِتھ آسہِ یہِ کلس پٮ۪ٹھ۔ تاج بٔنِتھ آسہِ یہِ کلس پٮ۪ٹھ۔ مےٚ کُن چھُوا؟ صبح پھوٚل تہٕ راتھ گٔے ادا، اتہِ کیٛاہ روٗدُکھ راتھ۔ دین، ہے فرض تہٕ سُنت کرتا مالہِ ادا، فرض تہٕ سُنت کرتا مالہِ ادا، فرض تہٕ سُنت کرتا مالہِ ادا، ولا جنتس کُن نینیو نا دین۔ تہٕ خیر، 7:30 بجے ٹایم مۄکلیو۔ آسہِ بیٚیہِ قٕسمتس، کرو بیٚیہِ مُلاقات انشاءاللہ۔ مےٚ کُن چھُوا؟ کرو ضروٗر مُلاقات تۄہہِ عاشقن سۭتۍ، تۄہہِ لولہٕ والٮ۪ن سۭتۍ۔ مگر بہٕ چھُس اکھ ادنا خٲدِم تحریٖکِ صوت الاولیاء جموں و کشمیر۔ وٕنکیٚنس یہِ تحفہٕ پِلناوان چھِ جایہِ پتہٕ جایہِ، امیُک درس دِوان چھِ محلہٕ پتہٕ محلہٕ۔ مےٚ کُن چھُوا؟ بس دیٖنس سۭتۍ جُڑِو، دیٖندار بٔنِو، بس دیٖندار، اطاعت گُزار بٔنِو، نبی سٕنٛدۍ وفادار بٔنِو، بس۔ ٹھیٖک چھا؟ ییٚلہِ دپان آسٮ۪کھ، مےٚ گوٚژھ تتہِ تہِ ریسپیکٹ آسُن، تتہِ تہِ عزت آسُن، تتہِ تہِ احترام آسُن، بس تیٚلہِ بن اطاعت گُزار، تیٚلہِ بن نبی سُنٛد وفادار، بس۔ تہٕ خیر، پنٕنۍ پنٕنۍ موبایل کرو بند۔ اللہ تعالیٰ کٔرِن از تُہنٛدۍ تہٕ سٲنۍ خانہٕ آباد۔